بیٚیہِ کُس چھُ ییٚتہِ فقیٖر ہیوٗ؟ بیٚیہِ ما چھُ کانٛہہ؟ وۄتھ ژٕ کیٛاہ پَکان؟ وۄتھ ژٕ کیٛاہ چھُکھ؟ ہے، وۄتھ ژٕ کیٛاہ چھُکھ أکِس سۭتۍ پَکان؟ اوٚنمو مُردَن جہنم۔ ہے، یہِ کُسٕے چھُ؟ ہے، بِلے، ہے، یہِ کُسٕے چھُ؟ ہے؟ یہِ چھُم بٮ۪نتھٕر۔ وَن فقیٖر کیٛاہ گوٚو؟ بہٕ ما چھُس سورُے یار۔ ژٕ چھُکھ نا آکار کران۔ یہِ چھُ میڈِکل وَنُن۔ وَن فقیٖر کیٛاہ گوٚو؟ ہے، مگر ژٕ چھُکھ سُہ بیٛاکھ نمبر بیٛاکھ چھِ کران۔ کیٛاہ چھُ کران ژٕ؟ بٮ۪نتھٕر کَتہِ چھُ؟ اَتہِ چھُ سُہ رٔشیٖد ہا۔ ہے، ژےٚ چھُکھ نا کَلہٕ بۄن کَر۔ ژےٚ چھُکھ نا کَلہٕ بۄن کَر۔ ہے، ہرا ژےٚ ہَتھ نیازٕ کوٚرُتھ۔ ژےٚ کَڑے بہٕ پَلوٕے۔ ہے، وَن فقیٖر کیٛاہ گوٚو؟ ژےٚ اوٚنُتھ مےٚ مُصیٖبت تُلِتھ، اَکہِ اَندٕ اوٚنتَس تہٕ بیٚیہِ اَندٕ نیوٗتَس۔ ژےٚ کوٚرنَس بہٕ پریشان تہٕ پشیمان۔ ژٕ چھَکھ خۄدایہِ کلام پَران تیٚلے۔ ژٕ چھَکھ نا یِمَن زَنٮ۪ن وَنان یہِ۔ وَن کیٛاہ چھُ فِکرِ؟ وَن کیٛاہ چھُ فِکرِ؟ ژٕ چھَکھ تھٮ۪کان یِمَن زَنٮ۪ن پَتہٕ تیٚلہِ۔ سۄ چھُکھ ذلیٖل۔ مےٚ چھُنہٕ ژےٚ ہیوٗ ذلیٖلٕے وٕچھمُت کانٛہہ۔ کیٛاہ گٔے؟ سۄ چھے موٗمِن ہے، کیٛاہ گٔے ہے، یا چھے گۄناہ ہے۔ ہے، چاے گٔیا تیار؟ ہے، کیٛاہ کَرٕ وۄنۍ؟ ہاں؟ آ، کوٚرمَے یِمَن کَنَن دَکھ، اَسہِ اَنے 3 کِلوٗ مٔدرُن۔ چاے کَروا چاے؟ دن مر جائے گا کتے کی موت، جگ میں سب کہیں گے مر گیا مادر چود۔